السلام علیکم برادر جگر میٲنۍ، تۄہہِ چھو پَے بہٕ چھُس نواز صٲب۔ مےٚ چھِ سٲری وَنان ژٕ ہسا چھُکھ زنانن خلاف۔ آز وَنہٕ بہٕ، بہٕ کیٛازِ چھُس زنانن خلاف، ہنٛگہٕ تہٕ منٛگہٕ کیٛازِ چھُس بہٕ زنانن ہُنٛد وَنان، مگر بہٕ چھُس وَنان ریئلٹی۔ اَکہِ دۄہ گٔے کٲم، اکھ زنان مٔڈۍ زٕ ٲس، یِمو کٔر کٲم، یِمو کٔر پلاننگ، أسۍ ہسا گژھو ژوٗرِ۔ ویٖڈیو کٔرۍزیو شِیر، بیٚیہِ وٕچھزیو ویٖڈیو اَنٛدس تام، بیٚیہِ تھٲیزیو فالو کٔرِتھ۔ زنانو دۄیو کٔر پلاننگ، یِم ٲسۍ گرِ تنگ گٔمٕتۍ، یِمو کٔر پلاننگ، أسۍ ہسا گژھو ہمساین ژوٗرِ۔ یِم ؤتھۍ تہٕ درٛاے ژوٗرِ، کٔرٕکھ ہمساین ژوٗر تہٕ یِم پھسے ییٚتہِ۔ پیوٚو اچانک چھاپہٕ، ہوٲیی چھاپہٕ پیوٚو تہٕ یِم پھسے زنانَے۔ یِمن کٔرٕکھ کٲم، کوٚرہکھ کیس ویس، نِیَکھ یِم تھانس وانس تہٕ تَتہِ دوٚپُکھ تھانہٕ والے، أمِس ہسا چھِ 10 ؤری جال دۄشوٕنی۔ یِم نِیِو 10 ؤرین جال۔ یِمن کٔرٕکھ کٲم تہٕ تُلِکھ تہٕ نِیَکھ یِم جال 10 ؤرین۔ یِمو لٲج زنانو پانہٕ ؤنۍ وۄنۍ کتھ کرٕنۍ۔ یِم چھِ کران 10 ؤرین کتھ تہٕ 10 ؤری گٔے تہٕ اورٕ آو پُلسہٕ وول اکھ۔ تٔمۍ دوٚپ، ہے، نیٖرِو سا، تۄہہِ ہسا مۄکلیووٕ سزا تہٕ تۄہہِ گٔیوٕ 10 ؤری تہٕ نیٖرِو وۄنۍ تُہۍ گرٕ۔ اکھ زنان مٔڈ ؤژھ بیٚیِس زنان مٔڈِس، ووٚنُس، تہٕ تھَدِ ترٛٹھ پیٚنۍ یِمن، یِم چھا کتھ دِوان کرنہٕ، یِم چھِ ؤلۍ وٲلۍ یِوان۔ تِمن ٲس نہٕ پَیی، اَسہِ چھِ 10 ؤری گٔمٕتۍ۔ 10 ؤرین ٲسۍ یِم کتھٕ کران، تِمن اوس نہٕ اَندیومتُے کینٛہہ۔ 10 ؤرین ٲس نہٕ کتھے مۄکلیمژٕ۔ گژھٕ نہٕ بہٕ زنانن خلاف، ادٕ کیٛاہ گژھٕ؟ کٔرِو ویٖڈیو شِیر، بیٚیہِ کٔرِو فالو۔ یِمو ہے تاونس لٔگۍ۔ عیٖد چھِ صرف زنانن، مارکیٹس زنان نژان، شاپنگ زنان کران، أسۍ مٔہنی لٔگۍ مٕتۍ تاونس، اَسہِ نہٕ پرٛژھنٕے کانٛہہ۔ ییٚتہِ چھِ خلہِ مارکیٹس زنان، عیٖد مُبارک زنانن۔ السلام علیکم، ویٖڈیو کٔرِو شِیر۔ آز گٔیَس بہٕ قۄربٲنۍ چاروٲے وٕچھنہِ، مےٚ دوٚپ قۄربٲنۍ چاروٲے اَنو لۄکٹُے پَہَم کینٛہہ۔ 51,000 بۄن چھُنہٕ کانٛہہ کَتھٕے کَران۔ 50,000، 60,000، 70,000۔ پانٛژَن شٮ۪ن نِش گوس، مےٚ دوٚپ خۄدایا، بہٕ چھُسا آمُت اوٗنٹ اَننہِ کِنہٕ بہٕ چھُس آمُت یہِ ہَکھر بَچہٕ اَننہِ؟ ییٚتی زَن اوٗنٹَن ہٕنٛز قۭمَتھ۔ اَتہِ نَے وٕچھنٕے کینٛہہ، اَتی سیوٚدُے دِوان ڈٮ۪کَس دٲرۍ دٲرۍ 70,000، 60,000، لَگی تہٕ لَگی، لَگی نَے تہٕ نیر بدل ژھانٛڈ کُنہِ جایہِ۔ ہُتہِ نِکۍ نِکۍ ٹُچہِ۔ بہٕ چھُس دَپان 20,000 آسہِ تیٚلہِ کالہٕ یُس تھَن تَل آسہِ پیوٚمُت تہٕ سُہ آسہِ 20,000۔ ہُتہِ چھُنہٕ اَتہِ بَروسَے تہِ کِہیٖنۍ، اَتہِ چھِ یِم أڑۍ پیٖنٛتۍ جانوَر وٕچھمٕتۍ، تِمَن ٲس 40,000-40,000 قۭمَتھ گژھان۔ اَتی سیوٚدُے وَسان، اَتی آسمٲنی ریٹہٕ وَسان زَن۔ یہِ گوٚو قہر۔ کٔرِو ویٖڈیو شِیر، ویٖڈیو کٔرِو شِیر، دَپو کم از کم اِنصاف کٔرِو۔ اَتہِ چھُنہٕ 70,000، 80,000 کم بۄن چھُنہٕ زَن مےٚ باسیو نہ، بہٕ چھُس بوٚڑ نفر، بہٕ گوٚوُس اوٗنٹ اَننہِ۔ مگر پَتہٕ ییٚلہِ بہٕ واپَس درٛاوُس تھٔکِتھ پھٔٹِتھ، مےٚ دوٚپ، ژھٕن بَلاے، اوسُس بِہِتھ وٕچھان تَماشہٕ تِمَن۔ دَپان سرکار تہٕ زنان یِم چھِ ہِوی آسان۔ مطلب سرکار کیٛاہ، أسۍ چھِ وٕنہِ کٲنٛسہِ ووٹ ترٛاوان، أسۍ چھِ دَپان یہِ گوٚژھ کامیاب گژھُن، یہِ کَرِ سانہِ خٲطرٕ رُت اَصٕل۔ یِتھَے پٲٹھۍ چھِ سرکار تہٕ زنان دَپان یہِ گٔے کیٹَگری اَکٕے، یِہُنٛد دٮ۪ماغ گوٚو اَکُے۔ أسۍ چھِ یہِ پننہِ پسنٛد سۭتۍ کران یہِ، مطلب زنان وٕنۍ گژھو أسۍ، أسۍ کرو وٕنۍ زنان، أسۍ چھِ دَپان نہ، أسۍ چھِ ژھانٛڈان اَصٕل۔ مگر پتہٕ ییٚلہِ أسۍ خانٛدرا وانٛدرا کران یا سرکار بناوان چھِ، MLA ویمایٚل اے بنوو کانٛہہ، یِم چھِنہٕ پتہٕ یورُک سُڑنٕے۔ نہ چھِ پتہٕ زنان کرو وٕنۍ، وٕنۍ کرو رٕژ زنان، سۄ سُڑی نہٕ پتہٕ یورُک۔ وٕنۍ بناوو رٕژ سرکار، یہِ سُڑی نہٕ۔ اسی لیے دَپان سرکار تہٕ زنان یہِ گٔے اَکٕے کیٹَگری۔